اکرم حیگامی صٲب سٮ۪ٹھاہ تھٔدۍ صوٗفی شٲعر. أسۍ چھِ روزانہ تۄہہِ اکھ اکھ کلام تِمن ہُنٛد بوزناوان. تِمن ہُنٛد کلام سمجھُن چھُ بڑٕ کرٛوٗٹھ آسان. آز بوٗزِو تُہۍ تِمن ہٕنٛدِ لۄکٹِس بٲے سٕنٛدِ زبانہِ اکرم صٲبُن شیٚیِم کلام. ووٚن دِتھ کُنرس کُن موژراو نِشگا زٲنِس پان پرکھاو. ووٚن دِتھ کُنرس کُن موژراو نِشگا زٲنِس پان پرکھاو. دُگنیار ترٲوِتھ اُگنیار پراو نِشگا زٲنِس پان پرکھاو. دُگنیار ترٲوِتھ اُگنیار پراو نِشگا زٲنِس پان پرکھاو. الفٕچ رزِ گنٛڈ میٖمُک پن زر زر میٖلِتھ چھُے شٮ۪ن طرفن. الفٕچ رزِ گنٛڈ میٖمُک پن زر زر میٖلِتھ چھُ شٮ۪ن طرفن. ژوٚن سۭتۍ واٹھ کر دۄن برکراو نِشگا زٲنِس پان پرکھاو. ژوٚن سۭتۍ واٹھ کر دۄن برکراو نِشگا زٲنِس پان پرکھاو. شریعت طریقت چھی بٲے بارنی حقیقت چھے اد پرزناونی. شریعت طریقت چھی بٲے بارنی حقیقت چھے اد پرزناونی. معرفت چیتھ اد کر تہٕ ٹھہراو نِشگا زٲنِس پان پرکھاو. معرفت چیتھ اد کر تہٕ ٹھہراو نِشگا زٲنِس پان پرکھاو. اشکہٕ یاربل گۄڈٕ کر سرٛان مُشکہٕ سۭتۍ پٲراو تن پنُن پان. اشکہٕ یاربل گۄڈٕ کر سرٛان مُشکہٕ سۭتۍ پٲراو تن پنُن پان. ہش ہٮ۪تھ نۄشہِ کٲنٛٹھ رِشِک مو تھاو نِشگا زٲنِس پان پرکھاو. ہش ہٮ۪تھ نۄشہِ کٲنٛٹھ رِشِک مو تھاو نِشگا زٲنِس پان پرکھاو. پژھِ سان عٲبِد خانس ژٕ اَژھ سٲر کرنہِ ژٕ آسمانن گژھ. پژھِ سان عٲبِد خانس ژٕ اَژھ سٲر کرنہِ ژٕ آسمانن گژھ. کوٚس دِتھ لال وَژھِ مٲنِجہِ تھاو نِشگا زٲنِس پان پرکھاو. کوٚس دِتھ لال وَژھِ مٲنِجہِ تھاو نِشگا زٲنِس پان پرکھاو. تٕس کر ٲیٖنہٕ خانس سٕے نٹیو ناریو معرفت چون ادچھُے. تٕس کر ٲیٖنہٕ خانس سٕے نٹیو ناریو معرفت چون ادچھُے. ہٹکُے رتھ کڑ نامہٕ لیکھناو نِشگا زٲنِس پان پرکھاو. ہٹکُے رتھ کڑ نامہٕ لیکھناو نِشگا زٲنِس پان پرکھاو. سٲلکو سر کوٚر وحدٲنِیت حالانکہِ نیوٗ تِمو معرفت چٮ۪تھ. سٲلکو سر کٔر وحدٲنِیت حالانکہِ نیوٗ تِمو معرفت چٮ۪تھ. والہٕ بَرِ گُنڈاے یہِ سُدرٕچناو نِشگا زٲنِس پان پرکھاو. والہٕ بَرِ گُنڈاے یہِ سُدرٕچناو نِشگا زٲنِس پان پرکھاو. ہَے گٲمۍ اکرمو باہوشن پزرٕچ کتھ واتناو گوشن. ہَے گٲمۍ اکرمو باہوشن پزرٕچ کتھ واتناو گوشن. پزرس تہٕ ابزِس چھُ بیوٚن بیوٚن باو نِشگا زٲنِس پان پرکھاو. پزرس تہٕ ابزِس چھُ بیوٚن بیوٚن باو نِشگا زٲنِس پان پرکھاو.